شبز دعا وانجز ازان تنائي قاشي هوت زولون دبن يم عرش رجت ملقشي تم تجز دعائي کرن يستغفرون اللحو هاي خدا فرموكو يستغفرون اللحو چاشي بي من اخ دعا چاشي بي اخ دعا ازا زولت مينز گرز گاش ازا زولت زوغ وناشي بي چا باسي هوي دعا وناشي ربا اس کرن دعا یہ گاش زالن وال ناز کرجن من ناو امید کے وانچي اس عند بدل دعا کرن کرخنا ایمس مغفرت کرتن یا جماعت استیاز يا الله ولتن پنن مغفرت سيت کرتس مغفرت مگر يشستو تامت مشار چوا فرماؤن يشستو تامت فرماؤن ما دام ذالک في المسجد يشستو تامت يدعا برابر جاري تساري آئي تاي خدا کرن ياري يشستو تامت جاري تساري دعا يو تامت مجيد پاکس مز تشریف تھئیت تو تام چھس یہ دعا مگر کارن کم چھس بیڑ بیڑ وان زو وان دائی لولن وان وان میانی گنشی بللا یس وان اکلا جزال سونگ یس اکلا جزال سونگ ات خدا اسی جز گرس یس اکلا جزال گاش ات خدا اسی جز گرس اللہ اکبر اوی فرماوا اوی فرماوا بی جائی فرماوا ورویا این الحسن ابن علی رضی اللہ تعالی انہ قال سلاست فی جوار اللہ تعالی فرموک ترے شخص شتم ونی سری تو میں گئی وہ مین سید بور ایک ان وشو ترے بے ون ترے امیز دب پہر چوائن حال یتھو چھ کسیور پس کسیور یتھ کر بمان ادکے نیر حال دی میں تھوڑا بہت تھے رس کن بیوان میں کن چھو سری کو شک بیڑی ونیو مگر یمن اوڑے میل یم تر شک شتیم یمن چ میلن اللہ تعالی س نزدیکی یم چ قریب گسن کمس یمن چ قرب میلن کمس فرموک سلاس نمبر فرموک رجل دخل المسجد اخشسو یم وضو کرت قدم ترون مسجد پاکس مس کت مس ترون مسجد پاکس مس یتھی قدم ترون فرموک لا یدخلوه الا لله گو نو یہ داخل مسجد پاکس مس مگر گو امی نیت داخل الا لله بس حضرت زای حضرت اکوئی مقصد چھس میں سے ترو مسجد پاکس مز قدم وائی وائی کو سم اجر اج گسن ذات پاک حضرت مگر با خدا با خدا با خدا با خدا ہائے خدایا فرمون یلی ونس اندر چا یلی ونس ونی بڑی بڑی یلی ونس چشے پتہ سکو من مز آ کوئی شمار کر سبحان اللہ سکو من مز گو شمار او تا موت درواز نبر تمن مز اوس کن کی ون یل درواز اوے ہچ درواز اندر آ اوے ات درواز اندر بے تو اما یکو من منشو وہی کیا میلے بس آہا فرموک فہو ودائف اللہ سبحان اللہ سبحان اللہ فرموک فہو ودائف اللہ بزرگو فرموک یتی سے اندری ہو چکا چن وہی کیا نساک سے جمعہ نماز ادا کرنے مگر چنا چک عام و مز ونکنس کے چشک ونکنس سیدی سید خدای سند مہمان چنا چک مہمان خدا چنا چک تسود مہمان ونی میانی کن چھو بللہ یلی مہمان یوان تو شوز میں کن سیری یلی
تۄہہِ ما زایہِ یہِ سوٗنٛچمُت میزبان کیُتھ ریسپیکٹ کران ییٚلہِ مہمان یِوان میزبان کمہِ کمہِ چیٖز سۭتۍ نوازان مےٚ کُن چھُوا مگر یِتھُے یہِ مہمان آو وۄنۍ ما چھُ یہِ عام مہمان یہِ کٔمۍ سُنٛد مہمان ؤنۍ وٕ بَڑِ بَڑِ اللہ یہِ چھُ مہمان خۄداے سُنٛد مگر مےٚ دوٚپ اما أمِس مہمانَس کیاہ میلہِ وۄنۍ ییٚتہِ پٔرِو اَکے لَٹہِ سُبحان اللہ خبر کوکُن چھُ مےٚ باسان دٮ۪ماغ چھا یُکنَتھٕے مےٚ دوٚپ اما أمِس مہمانَس کیاہ میلہِ أمِس زول صُبحن تۭرِ پان تہٕ آو پانٛژن وقتن ژاو یہِ مگر یہِ چھُ مہمان تٔمۍ سُنٛدُے أمِس کیاہ حظ میلہِ وۄنۍ کرہوے میزبٲنی مگر یورٕ کیاہ دِمہوے مگر یِتھُے مہمان یِوان یورٕ چھِ مال تہِ نٲلۍ ترٛاوان یِتھُے مہمان یِوان تٔمِس چھِ شیٖرِن گوکا تہِ چھکان ہُشار چھِوا یِتھُے مہمان یِوان بوزوان وللہ چھُے تٔمِس چھُ دُسپٹا تہِ وَنان مگر یہِ چھُ رۄپیہِ کاینات سُنٛد مہمان مےٚ دوٚپ پروردِگار عالمیٖنا کمہِ سۭتۍ نوازِہن وۄنۍ یے آو لوٗن ڈٔکھرٲیِتھ أمِسے بِچارَس گاش تہِ واریاہ کَم گوٚمُت مگر چٲنِس گَرَس سۭتۍ چھُس واریاہ تعلُق واریاہ زیادٕ لگاو چھُس اے مولا وۄنۍ کمہِ سۭتۍ نوازِہن اللہ اکبر دوٚپُن میزبانَس گوٚو اَکوے چیٖز أمِس دِمو یوٚڑ اَژَن اَژنٕے مگہٕ پھِرا وَل سا ہے وَل سا مہمانا میزبٲنی شُبیٖنا أمِس میٲنِس گَرَس منٛز ٲسۍ ژٕ تُہۍ نے چھُو سَمجھنٕے میٲنِس گَرَس منٛز ژٕ اَسہِ ژےٚ دِمہوے نہٕ مغفرت تہٕ اَتھ کٔنۍ ژٕ کَرو نہٕ رَستہٕ گار تہٕ اَتھ کُس مگر مےٚ دوٚپ یِتُے آ مےٚ دوٚپ اَما یِتُے آ فرموکھ نا بٔلکہِ وَتُل کَران یِتھُے ژٕ یور اَژکھ ژےٚ کَرہوے بُزرگی منٛز تہِ ہُرٮ۪ر یِتھُے ژٕ یور اَژکھ ژےٚ کَرہوے عزتَس منٛز تہِ ہُرٮ۪ر با عزت تہِ آسٮ۪کھ اللہ اکبر بُزرگ تہِ بَنٮ۪کھ اللہ اکبر مگر ییٚلہِ اَژکھ تَہندِس بَڑِ بَڑِ وَنہِ ییٚلہِ تَہندِس گَرَس منٛز اللہ مگر یِتُے ہوٚت نہٕ کینٛہہ اورٕ فرموکھ ٹٲٹھ نبِیَن فرموکھ تۄہہِ پٮ۪ٹھ چھُ وۄنۍ لٲزِم وۄنۍ چھِ کَتھ بَڑٕ اَصٕل با خۄدا بہٕ وٕچھا کۭتیاہ آسن ہوشہٕ وٲلۍ وۄنۍ چھُ کَتھ بَڑٕ رٕژ خۄداے سٕنٛز دٲنۍ تہِ رَلاوہوس نہٕ پَنٕنۍ با خۄدا یہِ مہربٲنۍ بوزان آسن تِم روزن بَڑٕ شوقہٕ سان تہٕ بَڑٕ لولہٕ سان مےٚ دوٚپ مےٚ چھُ ٹاٹھِ نبِیا وۄنۍ تہِ ژاو مگر یہِ چھُنہٕ اَوَلَے ٹاٹھِ نبِیہِ ووٚنمُت یِم چھِ جنتٕکۍ باغ آسن سجٲیِتھ باغن منٛز آسن تِتھُے توٚپ باغس منٛز یِتھُے ژاو مگر پتہٕ یِتھ نہٕ پھاکے نیرِتھ فرموکھ فعلیکُم بِرتا اَمہِ پتہٕ یِتھُے اَژکھ باغس منٛز تہٕ پتہٕ ہسا کٔرزِ کیٚنٛہہ تناوُل پَتہٕ کٔرزِ کیٚنٛہہ اللہ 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 مےٚ دوٚپ اما وۄنۍ یہِ اَتہِ تناوُل کَرٕ تہِ کَتہِ چھا مےٚ کُن چھُوا تہِ کَتہِ وَلہٕ بٕے وَنَے ییٚلہِ تہِ ژھانڈکھ وَلہٕ بٕے وَنَے تہِ کَتہِ چھُے مگر أتھۍ چھُے أمۍ سۭتۍ بَلیکھ مےٚ کُن چھُوا اَتے چھُکھ پَران سُبحان اللہ والحمدللہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوت الا باللہ العلی العظیم اَمے ووٚن تاج دارن فرموکھ یِمو منٛز چھُ اکھ کلمہ اَتھ کلمَس چھو یِیو تھزر تہٕ بَجر مگر یہِ چھُ یِموٕے مٮ۪وو منٛز اکھ مٮ۪وا مٮ۪وو منٛز ہے زُوَتَے زُوَتَے مٮ۪وو منٛز جوانو ما ژَلو کُن با خۄدا کَتھ جایہِ چھُ گوٚمُت وٕنکیٚنَس آشا کۄس جاے چھےٚ چُنمٕژ وقتہٕ کیو مُسلمانو ژٕ ییٖتیٛاہ تَتھ جایہِ کُن یَتھ جایو منٛز اعلیٰ
سوچو باقودا ساروی خود رود بیاتر اللہ اکبر مگر یلوین سمیہ ان سے کھئے جشے پتا چکے جاتے ایج بیلنے بڑیو اکیلے سبحان اللہ آئی خدا یا رجن والا آشا کا کھمن والا آشا کا نمن والا آشا کا بدو پیمس دائی دارا یل اوت اس ونچم دو ایج واریا ونچم پھکر دی ونچم گام دی یمچم ایک کام دو ایج دبن پیوٹو کد باکس مد والوائی وائی ونائی بوی آت آت یعنی یہ میو جس با خدا یشی علاج مگر امسید گسی برابر یشی نم نم دن تاجن علاج یشی نم نم دن تاجن علاج چھوی ضرورت علاج علاج شکر سارم ترسا بھائی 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 یکن توجہ با خدا علاج میں دوب اما یہ بھی سوچ نم نمت دج بلن سو علاج رنے خطر شکنا چھ تیار مفتس منشی علاج مگر علاج کیا چھوئی فرمو لا حول ولا قوت الا باللہ تو ایک مصرائیو زبان بیٹھ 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 اللہ حول ولا قوت الا باللہ بیو اللہ حول ولا یم شوک ہو جائسن تم کرن بیٹھ بیٹھ آلو لا حول ولا لا حول ولا قوت الا باللہ واللہ چھو یہ کلمہ کزن دائجن چھو نام نام تان مگر پڑھو نے کیا چھوئی لا اللہ اتنے باگ منزا ہے سکھا نہیں نیارا ایتے ایزی کھیت نیارا ایتے ایزی ایتے ایزی مگر فرمو یہ لیم نم نمت دو اچھا بیل نہیں مگر یہ مو منشوی آخ دوت ستی یہ دوت چھو ایمی ست ختم گا سان ختم ختم مل مجھے چھت مول گالان یہ دوت اگر چھوئی مگر تیل گس ایجی ایمی تیل بن ایجی ایمی مگر سو کیا چھوئی حضرو فرمو سو چھو آخ دود یہ سو ویکنس زیاد باون چھو مباو گرس مباو گرس مباو واپرس سو کیا کری والباو اتی تمیس رحمانس والباو تمیس رحمانس والباو تمیس رحمانس اما سو دودا کیا چھو حضرو فرمو گام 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 اگر گامن مزواللہ مچھک اگر فکرن مزواللہ مچھک میں کن چھوا وائی اگر یہ گام چھی زیاد گمت وائی ون رکھ را یکی بور یہ دود گسم گرن یم گام گسم ساری تفا گسم یم فکر گسم ساری چلنی یم پریشانی گسم ساری چلنی دلیشی ضروریت باگس مز اچت ایم باگو آخ میں وزیت تناول کرن دلون بڑ پامت لا حول ولا قوت الا باللہ یا رب تمنا کاست روی محمد سوچھوم گمن دا جندوا صلو علی تلا یہ ملول ول چھو جم کریو آتنیا بار اللہ دب اسنام محمد خان جیل نام محمد خان جیل حل سب دی ہر کونی مشکل حل سب دی ہر کونی مشکل امراض نے سب دی شفا صلو بلند آواز بلند آواز صلو قبر اندر یعنی ساو قبر اندر یلی میں روی محمد میں روی محمد میں زونت چیو دیچھوئی مرحب زونت چیو دیچھوئی صلو علی و
وني ماني كنجو بالله يمسي اخ ميو تناول تاي كار غام سلنسا سلتن يا جماعه اسيا تلزيو دل فجت امين كارن سلتن يا جماعه اسيا يمن يمن غامو شنال ول فكرو شنال ول پریشانيو شنال ول از كرتن امي برکت يج ازا از كرتن اخ ازا از كرتن اخ ازا از كرتن اخ ازا مگر اكو كات كار ان شاء الله رحمن ام پچم كات كار ما كنت بس ايري الله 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 چونكي يتي ونس مسجد پاکس من اتن چوك الله پچوك چوكي جاي اتن بي هي ذکر کرن کیا کرن وے سيري بيڈ بيڈ اها ذکر ذکر او گش یاد تھون ہر ایک سن گش یاد تھون ذکر یوت زیاد گسی تو چ فکر ختم گسن او شیز با خدا خوش قسمت پڑھو الحمدللہ آہا پڑھ سری اکلا جی تلا ریش سے پھیو تو تی پڑھو چھڑ تو نبر کنی سٹیٹس پر نہ شو خاص تو حجت مت کشرس قومس اور راج فتح یل صبح تو شام اچھ ورد کے یہ شام ممکن چروزی فکر یہ شام ممکن چروزی غم یہ ممکن چروزی پریشانی یل شاہ ہمدان سے جس تک تو پس کے رکھ رہے اچھا یل صبح یا سے سالو دیوان میں کن چھوا میں کن چھوا اگر یا چھو تو تل دی یوز تو جالو سیتی ازم دبن بو کو تا خوش قسمت چھس بچاس ات جنت کس باغس مس مگر حضور فرمو ونے کر جی کیا نت کیا تناول مگر یہ شاہ کام کیا روت میو جس میں صبح صبح چھو قسمت اس اتے چھس بڑی بڑی آسن پڑن بیوائی چھس آلو دیوان لولن چھس آلو دیوان دیوان وار چھس آلو دیوان عاشقان آیس من چھس آلو دیوان با خدا لا الہ الا اللہ ملک الجبا لا الہ الا اللہ واحد القہار لا الہ الا اللہ عزیز لا الہ الا اللہ کریم الصد لا الہ الا اللہ کبیر المتا لا الہ الا اللہ خالق العالمین ونی میانی کن چھو بلا یم چھنا امی جنت کی باغ میو دبیس ونس زیاد ذکر سوچ لگاو تایک پوز ون میانی کن چھو بلا فکر اچا چونس گرس گام اچنا چونس گرس مصیبت اچنا چونس گرس اوی دوتوی اخ کلم تاج دانن ای سبا خبر شک مات من مز ونکن شی با خدا رسول آرام کنومت مگر تلی شی مزاد یل ودن ودن آسیس ای آلو کرن با خدا اتے اس اس ون بڑی بڑی سبحان اللہ و بحمدہ سبحان اللہ الذی بی و بحمدی استغفر اللہ ونی میانی کن چھو بلا می دیو سوال جواب کام روزنا فکر روزا پریشانی روزا آز کرتن امی برکت یا جماعت اس گاما گمو مزا آزاد اللہ اللہ مگر یتھی ونس واتن چھک ات مسجد پاک اس مس مگر پت چھک لاگن چھ خدای سود یاد کرن خدای سود بڑ بڑ من خدای سود یاد کرن بس یتھی اکت کرو انشاءاللہ فرمو یتھی چھ یاد چھ کرن مگر چھ مشی پتہ ات زمین کی سکلس یتن یس جای ونچ سجا ونچ یس چھ سجا اورات پرن پرن تسبیحات پرن پرن تحلیلات پرن پرن تمید پرن پرن داوز پرن پرن چار کل پرن پرن تلاوت کرن کرن دپن یہ چیز خوش گسن آئی خدایا بیوی نیوائی کلائی تیر
دپن یہ تیز خوش گسن مونت دوی مل لفظن من ون یہ ناز کرن فخر امس پنس پنی جائے فخر مگر اس اند پک امس باقی حصہ اس کھل چ دپن چس چشے پتہ مش ونکس ناز مش ونکس فخر مش ونکس ناز تو فخر بہ کیا ون چ من چ کیا چھ فخر کر چا ما چھ پتہ چہ پٹھ چھ ونکس کی اس مے پٹھ چھ ونکس سو یس نبیس درود تہ پڑھن چھ مے پٹھ چھ سو ونکس یس ونکس مے سجدو سیت مزین چھ کرن مے پٹھ کن چھ ونکس سو یس مے ذکر خدائی کرن کرن چھ سجاون مگر یہی خوش خبری چھ واتن امسز خوش خبری یش ایمے آئی بشارت دیون خوش خبری دیون فرماون یش واتن برابر ستن زمین تل سوچ آلو ہو وچو تھی پتہ مے پٹھ کس خوش قسمت ونکس مے پٹھ کس کت با خدا ونکس سہ لولو والا با خدا صالحین مز آو اخا یتن کڑ تام مگر ون لاج تلاوت کر اص کر بہت پہ فخر ات پہ فخر مے پٹھ پوک ونکس کا اعلی افسر کی مے پٹھ پوک ونکس سرمایہ دار کی مے پٹھ پوک ونکس کا حاکم کی روپی وول کی مے پٹھ پوک ونکس سو یس نبی سن اس نبی سن عاشق اس نبی از درود پرن وال اس ذکر خدائی کرن وال ونو میانہ کن چھو بلا یل زمین اسی فخر ہائے خدایا اس کوتا گس میں لگا آسن ات ذکر سے پوز اس نہ ونی سری بڑی بڑی بہ کر گزارش گزارش کر ضرور انشاءاللہ ات اتھ رس کن بے کے انشاءاللہ سو کرو آئند جمعہ بیان انشاءاللہ الرحمن ضرور تیم صاحب یمو پتہ